خبر أمِس عارف صٲبَس اوس کالیج گژھُن، خبر کوٚت گوٚو۔ عارف صٲبا۔ کیٛاہ بابا؟ چلو یوٗرۍ ییٖتو۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ باب؟ ژےٚ ما اوسُے کالیج گژھُن؟ اوا، کالیج چھُ گژھُن۔ دوٚپ مےٚ، یِم ٲسۍ یِم شُرۍ وَنان نہ یورٕ، دَپان ٲسۍ، یہِ چھُ پَکان زیادٕ تیز، اَوَے کَرے مےٚ آلو بَسہِ منٛز گژھنہٕ، مہ گژھ تَتھ بایکہِ پٮ۪ٹھ۔ بابا، بایِک ہے چھِ آسان تیز پَکنہٕ موٗجوٗبٕے۔ نا گوٚبرا، ژےٚ پَیی چھے، آز برونٛٹھ 10 ؤری ییٚلہِ ایٚکسِڈنٛٹ گٔیاو، تَتھ منٛز گُزرے مےٚ زنان تہِ۔ اہن حظ، تہِ ہن چھُ پوٚز بابا۔ وۄنۍ چھُسے وَنان، بہٕ چھُسے دَپان، وۄنۍ آس تہٕ لٔتۍ پَکان۔ ژےٚ چھے پَیی، ژےٚ وَرٲے چھُنہٕ مےٚ کٕہٕنۍ سہارٕ۔ ژٕ چھُکھ مےٚ کُن اولاد چھی ہم، کُن اولاد۔ وۄنۍ اگر ژےٚ گژھی کینٛہہ تہٕ بہٕ ہا مَرے سیوٚد۔ اَوَے چھُسے وَنان، بہٕ چھُسے دَپان لٔتۍ آس تہٕ پَکان۔ او بابا، ژٕ چھُکھ ہٮ۪وان بٔلۍ ٹٮ۪نشن۔ مےٚ نہ حظ چھُ کینٛہہ پَرواے، یہِ نہ حظ چھَنہٕ چٲنۍ سۄ بجاج۔ ژےٚ چھی باسان یہِ چھِ سۄ بجاج یۄس ژےٚ پھٕٹمٕژ بجاج ٲسٕے۔ یہِ حظ چھِ 2 لَچھَن بایِک۔ اَتھ ییٚلہِ بہٕ ڈِسک چھُس نہ دِوان، یہِ چھُ أتی کھڑا گژھان یِتھ کٔنۍ زیٖروَس پٮ۪ٹھ۔ تہٕ گوٚبریا، وۄنۍ آسہِ کیٛاہ؟ وۄنۍ پَکان ٲسۍ زِ پَکان، مگر ترٛہو ہیوٚر ٲسۍ زِن پَکان کینٛہہ، مہربٲنی کٔرِتھ۔ وَلہ کینٛہہ نہ پَرواے، کینٛہہ چھُنہٕ پَرواے، بہٕ پَکہٕ۔ ژےٚ پَیی چھے میٛٲنۍ، بہٕ تہِ چھُس وۄنۍ ژھیوٚنمُت أنٛدری۔ نو، ژٕ چھُکھ ہٮ۪وان بٔلۍ ٹٮ۪نشن۔ اَدٕ سا نیر، نیر خۄدایَس حوالہٕ، مگر بار بار آس نہٕ پَکان، نیر۔ اَدٕ سا بہٕ نیرٕ۔ نیر۔ اَدٕ سا لاگُن۔ خیال ٲسۍ زِ۔ اَدٕ سا۔ ہے، ژےٚ کیٛاہ گوٚمُت؟ ہے، ایٚکسِڈنٛٹ ہسا گوٚو، ہے۔ ہے، عارف صٲب، ہے، بہٕ زانان، یہِ چھُ عارف صٲب۔ ہے، یپٲرۍ یہِ بچاونہِ کانٛہہ، ہے۔ ہے، عارف صٲب۔ یہِ سا موٗد۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ آسا بہٕ کرے فون أمِس مٲلِس۔ السلام علیکم۔ وعلیکم السلام۔ گنہٕ کاک چھِوا، گنہٕ کاک؟ اہن حظ، بٕے چھُس۔ تُہۍ چھِوا عارف صٲبٕنۍ فادر؟ اہن حظ، بٕے چھُس۔ کیٛاہ دٔلیٖل؟ سُہ حظ اوس پکان بایکہِ پٮ۪ٹھ نا، تٔمِس گوٚو ایٚکسِڈنٛٹ، سُہ اوس واریاہ تیز پکان۔ اَدٕ وۄنۍ کیٛاہ، کَتہِ چھُ وۄنۍ؟ ہے، تٔمِس ہسا گٔے آن سپاٹ ڈیتھ أتھی تہٕ۔ ہے، کیٛاہ چھُکھ وَنان؟ ہاے خۄدایا، خۄدایا، یہِ کُس اِمتِحان ہیوٚتتھم؟ مےٚ وَنیٛاے أمِس گَرے، ژٕ مہٕ پَکھ تیز، میٛانہِ خۄدایا۔ ہاے خۄدایا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ اَکوے کُنُے سہارٕ اوسُم، میٛانہِ خۄدایا، وۄنۍ کیٛاہ کَرٕ؟